السلام علیکم۔ کتاب چھِ اردو، جماعت چھِ تیسری، ٹاپک چھِ چنار، اَمِکۍ سوال چھِ، پیج نمبر چھُ 15۔ سوال چھِ ٹاٹھیو بچو، چنار کو کشمیر میں کیا کہتے ہیں؟ دپان، چنارس کیٛاہ چھِ کٲشِر پٲٹھۍ ونان؟ جواب چھُس، چنار کو کشمیری میں بوٗنۍ کہتے ہیں۔ دپان، چنارس چھِ کٲشِر پٲٹھۍ ونان بوٗنۍ۔ پتہٕ چھُ دوٚیِم سوال، نسیم باغ میں کون سے درخت ہیں؟ دپان، نسیم باغس منٛز کم کُلۍ چھِ؟ جواب، نسیم باغ میں چنار کے درخت ہیں۔ دپان، نسیم باغس منٛز چھِ بوٗنۍ کُلۍ۔ سوال نمبر 3، چار چناری کہاں ہے؟ دپان، چار چناری کتہِ چھِ؟ ٹاٹھیو بچو، امیُک جواب چھُ، ڈل کے بیچ میں ایک چھوٹی سی پارک ہے، اس کے چار کونوں پر چنار کے چار درخت ہیں، اسے چار چناری کہتے ہیں۔ دپان، ڈلس منٛز باغ چھِ اکھ لۄکٕٹ پارک، تتھ چھِ ژورن کوٗنن ژور بوٗنۍ، توے چھِ تتھ ونان چار چناری۔ سوال نمبر 4 چھِ، چنار کے پتے کس کام آتے ہیں؟ جواب چھُس، چنار کے پتوں کو کوئلے بناتے ہیں اور یہ کوئلے سردیوں میں کانگڑیوں میں ڈالے جاتے ہیں۔ دپان، بوٗنۍ پن کتھ چھِ یِوان ضوٚرتھ؟ اَمیُک جواب چھُ، بوٗنۍ پنس ہسا چھِ ژٕنہِ بناوان، پتہٕ ہسا چھِ سردی منٛز تِم ژٕنہِ کانٛگڑِ منٛز تراوان۔ سوال نمبر 5 چھُ، چنار کی حفاظت کیوں کرنی چاہیے؟ چنارٕچ حفاظت کیازِ چھِ کرٕنۍ؟ جواب چھُس، چنار کا درخت کاٹنا یا اسے نقصان پہنچانا قانوناً جرم ہے۔ اس درخت کی حفاظت کرنا ہم سب کا فرض ہے۔ دپان، بوٗنۍ کُل ژٹُن یا تتھ نۄقصان واتناوُن ہسا چھُ قانوٗنن جُرم۔ اتھ کُلِس ہسا چھِ حفاظت کرٕنۍ، رٲچھ کرٕنۍ اسہِ سارنٕے ہُنٛد فرض بنان۔ پتہٕ چھِ کینٛہہ لفظ تہٕ اَمِکۍ معنی۔ سیاہ گوٚو سیر کرنے والا، زرد، پیلا، سُرخ، لال، کارآمد، فائدہ مند، ہرا بھرا، اَمیُک معنی گوٚو سرسبز، کھوکھلا، اَمیُک معنی گوٚو خالی، بوسیدہ۔ باقٕے والسلام۔